اسلام علیکم دوستو دوستو تۄہہِ برونٛٹھ کَنۍ کَرٕ بہٕ ویٖڈیو کِلِپ اَکھ پٕلے یَتھ منٛز تُہۍ وٕچھو اَتھ گاڑِ کِتھ پٲٹھۍ چھُ ایٚکسِڈنٛٹ گوٚمُت. تُہۍ وٕچھو مطلب دَپنہٕ چھِ یِوان کہِ یُس ہَسا یہِ ایٚکسِڈنٛٹ گوٚو یہِ ہَسا ٲس اوٚوَرٹیکِنٛگ کَران یہِ گٲڑۍ اَمہِ موٗجوٗبَن ہَسا گوٚو اَتھ یہِ ایٚکسِڈنٛٹ تِکیٛازِ اَتھ مطلب آسن پَتہٕ تہِ یا برونٛٹھ تہِ مطلب تِم گاڑِ یِمَن اَمِچ پَے چھِ لٔجمٕژ کہِ یۄس ہَسا یہِ گٲڑۍ ٲس یہِ ہَسا ٲس اوٚوَرٹیکِنٛگ کَران. یِہوٚے چھُ وَجہ تہٕ یِہوٚے چھُ ریٖزَن اَتھ چھُ گوٚمُت ایٚکسِڈنٛٹ. وٕچھو اگر تُہۍ گٲڑۍ چھُو چَلاوان مطلب تُہۍ چَلٲیِو تِتھ پٲٹھۍ گٲڑۍ یِم تۄہہِ سَوارِ چھُو آسان منٛز تِم تہِ واتن صحت سلامت گَرٕ پَنُن, اَتھ سۭتۍ سۭتۍ تُہۍ تہِ وٲتِو پَنُن گَرٕ صحت سلامت. وٕچھو ایٚکسِڈنٛٹ مطلب ییٚلہِ گژھان چھُ اٮ۪کسِڈنٛٹ چھُ کیٛاہ گژھان, اَکھ چھُ تۄہہِ پانہٕ مطلب مُصیٖبتَس منٛز یِوان وَلنہٕ, اَکھ تَتھ منٛز یِم سَوارِ چھِ آسان تِمَن تہِ چھُ بِچارَن نۄقصان گژھان, تِم تہِ چھِ یِوان مُصیٖبتَس منٛز وَلنہٕ, اَتھ سۭتۍ سۭتۍ یِم باقٕے گاڑِ چھِ آسان تِمَن تہِ چھُ پَتہٕ نۄقصان گژھان. اسی لیے کٕہٕنۍ تہِ کٲم گٔژھ نہٕ یِنۍ جلد بٲزی منٛز کَرنہٕ تاکہِ تَتھ گوٚژھ نہٕ پَتہٕ پَگاہ غلط نٔتیٖجہِ نیرُن کینٛہہ. تہٕ تُہٕنٛز کیٛاہ راے چھُ کمنٹ بۄکسَس منٛز ؤنۍ زیو ضروٗری, تہٕ أسۍ میلو تۄہہِ أکِس نٔیِس ویٖڈیوَس منٛز. توتانۍ تھٲیِو تُہۍ پَنُن خیال. خُدا حافِظ.